يلي انسان اگر امس لوب يكاري پتكاري destroy ات يكاري ات پیس پیس پتراي آب سيا زالي وغيره يم جيز هكر بيزن بياق اوچم وقت سمسن خودرج سوگو رقية شرعية رقية شرعية هو اتفتن تي پارون يبرن خودر اسي شريعت اسلامي اسمز رحن مئي آي يا تو قرآن و سنت سجن چو براہ راستی فکر تنان یا چو علماء دین ایسا امیش رحنمائی یا تو املیش ونا رقیہ شرعی ہے اتس ونان چو شرعی فقد اتبتن یمزن ایسا اذکار چو تمن چو ونا اذکار و رد سحر چو بارا لوک ونا رد سحر رد سحر رد سحر چی میں آیا بيش رد السحر كيه تم دعا يم هشنو رسول اكرم صلى الله عليه وسلم يسي اگر بتي من مز تو جلدي وان چونكي ٹائم گو بون تو جلدي يمن آيات من شغرنة سورة الفاتحة بيش من اندر سورة البقر ایک آغاز ایک پانس آيات بيش من سورة البقر ایک آيات نمبر زهت پانس ونزا بير زهت اروانزا اتنا سن آيات و قرسي تشيوان بيش اتمن سورة البقر ایک آيات نمبر اخت زه يا مكتوب برود بوزو واتبعوا ما تتلو شياطين على ملك سليمان بيش هذا سورة الأعراف وش آية نمبر أخذت صدا في أخذت زتو وتام يمشي سري جادو اس متعلق آيات بيش هذا مثلا سورة يونس وش آية نمبر كنشيت في آية نمبر أكشيت استام تو بوزو إن شاء الله يورغت وشو تو إن شاء الله يم آيات بيش هذا سورة الطه آية نمبر 65 في آية نمبر كنست استام بيشو سورة الكافرون سورة الإخلاص سورة الفلق سورة الناس بس اوقات هي واسه سورة الحشر كتي آخر آيات بينات پرد بي سورة البقرة كتي آخر آيات بينات پرد بياخ علاج قر الله ابن القيم رحمة الله رو بيان اصبرو حجاما يعني اگر حسكتو اسي پیشنٹ اس متعلق معلوم آسي کہ يمشو کن دان اس تکلیف تو يشو جاجو باسا تو کریو سا تمس حجام ہے ایک کپنگ کریو تمس اس خون کڑان جو فاسد تمس کریو تو چونکہ عام پر چے زانن کہ تم سے چھ فاسد خون نیران تو بس مگر علماء دین کو رز بیان کہ انشاءاللہ ام ستن گسی جادو کی سن سے اثر گمتا ہے سوج گئے سے زائل اللہ تعالی دین تمام مسلمان بیمار شفا ان الحمد للہ نحمده ونستعینه ونستغفره ونعوذ بالله من شرور أنفسنا ومن سيئات أعمالنا من يهده الله فلا مضل له ومن يضلل فلا هادي له وأشهد أن لا إله إلا الله وأشهد أن محمدا عبده ورسوله صلى الله عليه وآله وأصحابه وسلم أما بعد فيقول الله جل وعلا وأوحينا إلى موسى أن ألق عصاك فإذا هي تلقف ما يأفكون فوقع الحق وبطل ما كانوا يعملون فغلبوا هنالك وانقلبوا صاغرين وألقي السحرة ساجدين قالوا آمنا برب العالمين رب موسى وهارون وقال رسول الله صلى الله عليه وسلم وآمركم أن تذكروا الله فإن مثل ذلك كمثل رجل خرج العدو في أثره خرج العدو في أثره صراعا حتى إذا أتى على حصن حصين فأحرز نفسه منهم كذلك العبد لا يحرز نفسه من الشيطان إلا بذكر الله اللهم صل على محمد وعلى آل محمد كما صليت على إبراهيم وعلى آل إبراهيم إنك حميد مجيد اللهم بارك على محمد وعلى آل محمد كما باركت على إبراهيم وعلى آل إبراهيم إنك حميد مجيد اللهم اشف مرضانا ومرض المسلمين واغفر لموتانا وموتى المؤمنين ربنا آتنا في الدنيا حسنة
وفي الآخرة حسنة وقنا عذاب النار. ربنا تقبل منا إنك أنت السميع العليم. الله تعالى سكون بشمار حمد سنة محمد الرسول الله صلى الله عليه وسلم بر بشمار درود السلام. گزشت مجلس اندر آو گناہ واندر یوسف گناہ کبیر شو یعنی جادو بیزن اک سمجھی ناسور چو بنیو مت ام باوجود کہ تمیک شرط فساد چو واریا شدید آت متعلق آو کی عرض کرن بطور خاص ز پہلو. نمبر اک یہ کہ شریعت اسلامی ہن کم کم انداز کر آت جادو کس گنہس مذمت ام بتاو دویم پہلو یہ ویسناون کہ ام جادو شرط فساد کوتا چو شدید اللہ تعالیٰ تھے نیس تمام قسم کے شر و نش محفوظ حسب وعد کرو یت مجلس منس جادو کس شرعی علاج کس بارہ سندر کا چونکہ یت پر ہم پاک کو نتان ون آو یہ اک بوڑ بار قبی حرکت اکس انسان سنس پاتو مسلمان سنس بے شو امیوک ضرر تو نقصان بڑان یلی مسلمان مسلمان اس خلاف آسے یہ زہر استعمال کران پتاویی تی وننے کی ام سجن کت پر چھے افراد بلکہ گر بلکہ معاشرت تباہ و برباد گسان مگر تم باوجود چھے یہ اکٹیوٹ حقیقت کہ امی آفتوک چھو سنیس معاشرہ سندر بے امت مسلم آسمان عام بڑھن زبردست دور دورہ لبنیو امی گواش زحالات آگئی تیمن افرادن ہیں دیم ایم سی جن متاثر چگا تھا تیمن صحت ایک مشکلات چھے کاروبار ایک مشکلات چھے یمن گریلو مشکلات چھے مختلف مشکلات انت تکلیفن اندر چھو مبتلا دویم گواہی تی شہادت چاہت پیٹھن تیمن مرکزن ہوں دیا تیمن گڑن ہوں یمن پیٹھن یہ جادو کاروبار کرنے یہ واج تو شوشان جادو گرن ہی دن ہمزن تیہن چھکان چھ آسان تیمن پیٹھ کت پیٹھن چھاک جمع گفیر آسان کت پیٹھ بیڑ آسان بازی جائن دبیو تے اجنہ شن وری گسان کوس کران کوس یسپان اسونا مسلمان گسان کوسی کرناور خطر جادو سچونا پانس مسلمان کران کمیس خلاف سجا آسان مسلمان برحال یت موقع پر چونکہ اسکور پات کنا تھا ہمیں مختلف فساد عرض یت موقع پر کرو یہ دعا کہ رب اس تھا تمام تمام مسلمان تھا ہم شر کے فساد بے ہم کے فساد نشن محفوظ مختصر الفاظ مذکر بے انشاءاللہ یم دہ پوائنٹس تو عرض یم زن اکیس انسان اس جادو کس علاج و معالج کس بارس میں لگن بکا مختلف علماء مختلف کتابن اندر دارج کر احمد آس پر مختلف شرعی بیانات جمہو تفصیل خطر وضاحت خطر این مگر اس کرو اتنے سے انشاءاللہ اقتصاد گورنیچی کات چھے یہ کہ کس انسان اس متعلق کر ہے کو اس منت کی مسویٹھن چھو جادو یہ شو بنیادی طور اک غیبی معاملہ یقینی تو حتمی طور ونن چھا ادبار اس میں مشکل آسے چھو برابر دیتھائی بٹ پر منکیز اسی پچھان چھا سماج اس میں یہ سا ٹیکنالوجی آسن باوجود چھو واریا اشخاص اس لبان یہ ان تکلیف ڈاکٹر صاحبان تشخیص کرن اس میں چھے مشکلات لبا یہ تا اس منان چھے دود چھن اتھیو ماں یا بازی شن فکر داران کیم اس انسان اس کیا تکلیف رب اس منگو رب تمام مسلمان بیمارن دی شفا مگر آخ وقت اس علماء بیان کر
سُہ دوٚپُکھ یُس ماہِر آسہِ یَتھ زَن جادوٗ کِس بارَس منٛز زَن قُرآن و سُنت بیٚیہِ سَلفِ صالِحیٖنَن ہٕنٛدۍ یِم زَن فرموٗدات بیٚیہِ یُس زَن اَتھ بارَس منٛز لُکَن ہٕنٛدۍ احوال چھِ یِمَن پٮ۪ٹھ جادوٗ سَپدیومُت چھُ آسان ییٚمِس یِمَن چیٖزَن ہُنٛد تجرُبہٕ آسہِ سُہ ماہِر سُہ تجرُبہٕ کار سُہ مُوحِد سُہ دیٖندار ہیٚکہِ اَسہِ کُنہِ حدَس تامَتھ یہِ رہنُمٲیی کٔرِتھ کہِ ییٚمِس شخصَس چھا جادوٗ کِنہٕ نہ وٕچھا شرعی یہِ وَتھ تہٕ اَمہِ پَتہٕ تہِ ہٮ۪کو أسۍ ؤنِتھ یِہوٚے کہِ یہِ چھُ أمِس صاحِبہٕ سُنٛد انداز اَکھ اَکھ تخمیٖن اَکھ واللہ عالم اللہ تعالیٰ چھِ بہتر زانان البتہ یُس اَتھ علاج یِتھ پٲٹھۍ أسۍ واریاہَن علاجَن أسۍ چھِ سماجَس منٛز بوزان عام پٲٹھۍ اگر ہَسا یوٗنٲنی میڈِسَن کھیٚیِو تَتھ نَسا چھُنہٕ سایڈ اِفٮ۪کٹ کینٛہہ یُس یہِ علاج چھُ شرعی علاج یہِ چھُ برابر یہِ چھُ یقیٖنی طور وٕنۍکٮ۪نَس چھا سٲرسٕے تَتھ چھا سایڈ اِفٮ۪کٹ کُنہِ آسان کِنہٕ کُنہِ نہ تَتِنَس چھُ مُمکِن تَتہِ آسہِ مگر ییٚتِنَس چھُ یہِ سُہ علاج یَتھ نہٕ اِنشاء اللہ کٕہٕنۍ تہِ سایڈ اِفٮ۪کٹ چھُ یعنی اگر کانٛہہ اِنسان بٮ۪مار آسہِ پَتہٕ اگر تٔمِس یہِ اَندازٕ یی وَننہٕ کہِ ژےٚ چھی جادوٗ پَتہٕ اگر سُہ علاج کَرِ اگرچہِ تٔمِس حظ تکلیٖف آسہِ تہِ نہٕ جادوٗ توتہِ چھُ یہِ تٔمۍ سٕنٛدِ خٲطرٕ خٲر تٔمِس واتہِ نہٕ کٕہٕنۍ تہِ نۄقصان گۄڈنِچ کَتھ یۄس علماء کِرامو اَتھ بارَس اَندَر بیان کٔر سۄ کٔرٕکھ بیان کہِ اِنسان گوٚژھ پرہیزگار زِندگی ہُنٛد کَرُن اہتمام یہِ گوٚژھ اللہ تعالیٰ سٕنٛز بیٚیہِ محمد الرسول اللہ صلی اللہ علیہ وسلمن ہٕنٛدِ نافرمٲنی نِش حد تل اِمکان بچنٕچ کوٗشِش کَرو وجوٗہات کیٛاہ چھِ فرماوان اللہ تعالیٰ وَمَن یَتَّقِ اللّٰہ یَجْعَل لَہُ مَخْرَجًا یُس اللہ تعالیٰ ہَس کھوژِ تَس چھُ اللہ تعالیٰ مُصیٖبتو نِش بچنٕچ تہِ تہٕ اگر سُہ کُنہِ ساتہٕ مُصیٖبتَس منٛز ہٮ۪نہٕ آو تَمہِ منٛز نیرنٕچ تہِ وَتھ عطا کَران وَتھ ہاوان وَتھ سَہل تہٕ آسان کَران نجاتٕچ اللہ تعالیٰ دِیِن یَتھ جماعتَس تہِ تَمام مُصیٖبتو نِش نجات بیٚیہِ چھِ أسۍ یہِ تہِ زانان کہِ اللہ تعالیٰ ہَن فرمو کہِ وَما اَصابَکُم مِن مُصیٖبتٍ فبِما کَسَبَتْ أَیْدِیکُم یُس تہِ کانٛہہ مُصیٖبت ہا تۄہہِ یِوان شُراب فرمایسہِ سُہ چھُ آسان تُہنٛدٮ۪ن اَتھَن ہٕنٛز کمٲے یعنی نافرمٲنِیَن ہُنٛد نٔتیٖجہٕ وَیعفو عن کثیٖر رحم چھُ رۄبہٕ سُنٛد یہِ کہِ تٔمۍ چھُ واریاہَس درگُزر آسان کوٚرمُت رۄبَس سٲنِس سٲرسٕے کَرٕ درگُزر بیٚیہِ فرما اللہ تعالیٰ ہَن یہِ تہِ کہِ اِنَّ اللہ لا یَظلِمُ النَّاسَ شَیْئًا ییٚلہِ اِنسان چھُنہ یِوان سختی منٛز ہٮ۪نہٕ چاہے جادوٗ ٲسۍتَن یا اَمہِ علاوٕ دَپان مےٚ سۭتۍ حظ سَپُز زیادتی نعوذ باللہ واتان واتان چھُ یہِ زیادتی ہُنٛد اِلزام اللہ تعالیٰ ہَس تہِ لگاوان والعیاذُ باللہ ییٚلہِ کہِ زَن رۄب فرما اِنَّ اللہ لا یَظلِمُ النَّاسَ شَیْئًا اللہ تعالیٰ چھُنہٕ لوٗکَن اَکھ ذَرٕ تہِ ظُلُم کَران وَلَٰکِنَّ النَّاسَ أَنفُسَهُمْ یَظْلِمُونَ یِم چھِ لوٗکھ یِم پانَے چھِ پنٛنِس پانَس پٮ۪ٹھ ظُلُم آسان کَران گوٚو ییٚلہِ أسۍ گۄناہَن ہُنٛد آسو کَران اِرتِقا بطورِ خاص گۄناہِ کبیٖرا بٔڑۍ گۄناہ تٔمِس اِنسانَس چھُ مصٲیبَن تہٕ تکلیٖفَن ہٕنٛدِ خٲطرٕ روزُن اِنتِظارَس تٔمِس زیادٕ سۭتۍ ییٖتَن سختی یا بیٚیہِ کُنہِ سۭتۍ ییٖتَن سختی تہٕ اگر أسۍ یَژھو کہِ أسۍ گٔژھۍ محفوٗظ کَرٕنۍ پَنُن پان گۄڈنیُک قدم چھُ أسۍ گٔژھۍ نافرمٲنیو نِش پَنُن پان محفوٗظ کَرٕنۍ تہٕ اللہ تعالیٰ دیٖن اَسہِ تُہۍ وٕچھِو اگر تُہۍ ریشو وٕچھو تناسُب وٕچھو یہِ چھُنہٕ گیلُن یَتھ وَنان چھِ شماتت یہِ چھُنہٕ سُہ مَسلہٕ یہِ چھِ شرعی اَکھ جٲیزٕ اکثر و بیشتر لوٗکھ یِم أسۍ اَتھ منٛز وٕچھووکھ تِم وٕچھوکھ أسۍ اکثر و بیشتر دیٖنہٕ نِش دوٗر آسان یہِ چھُنہٕ مےٚ کوٚر اکثرُک لفظ استعمال بیٚیہِ کوٚر مےٚ سۭتۍ عرض یہِ چھُنہٕ گیلنُک مسلہٕ یہِ چھُ شرعی تجزیٖہُک مسلہٕ اَتھ چھُنہٕ کٕہٕنۍ تہِ شک تمام پرہیزگارن ہٕنٛدِس سردارس یعنی محمد الرسول اللہ صلی اللہ علیہ وسلم تِمن تہِ آو جادوٗ کرنہٕ تِمن تہِ گوٚو تمیُک اثر
تمیک چھ مختلف وجوہات مگر فی الحال اس گوڈنکس پوائنٹ صاحب عرض تہ کران چھس سو یہ کہ اخ انسان یلی زیادہ زیادہ نافرمان چھ آسان امس چھ یم چیز زور گسان چونکہ جات مزن جادو چھ آسان جادو اس اندر چھ اخ بوڑ بار دخل آسان شیاطینن ہن شیطانن تو شیطان چاہے شیطان ان انسان ہستن یا شیطان جن ہستن تہن دخل چات مس سٹھا زیادہ اس لیے تم تسن زور انسانس یل سہ نافرمانی ستن ویسرومت آس تو اللہ تعالیٰ دین اس یمو نافرمانی نش نجات تہ بنوین اس اللہ تعالیٰ حقیقی مانن مز تم سند فرمان بردار دویم چیز اسن ات معاملس مز معاون تو مددگار یم بہ دہ پوائنٹ تہ عرض کر یم چھ کینہہ تم یم انسانس گوڈے کرن محفوظ کہ امس پہ کرن یم آفت اثر جادو سیت سحر یم کرن تمس اثر تو یہ تہ چھ کہ اگر تمس پہ کان اثر گو اللہ تعالیٰ کر تمس حفاظ بیہ تمس اللہ تعالیٰ نجات بیہ کڑ تمس اللہ تعالیٰ امہ مصیبت پرہیزگری ہند اہتمام بعد دویم خاص ذمہ داری مس انسانس سہ گو اللہ تعالیٰ ہس پہ توکل تکیاز رب فرما یتوکل علی اللہ یس اللہ تعالیٰ ہس پہ توکل کر بھروس کر فہو حسب تس اللہ تعالیٰ کافی بشراون پنن پان پنن کاروبار پنن اہل و عیال پنن مال و متاع اللہ تعالیٰ وافوض امری الی اللہ وچھ کت پہ ہچن اللہ تعالیٰ کیا اسو ونا دپا ازو وافوض امری الی اللہ وچھس پن سوری معاملہ پشراوان اللہ تعالیٰ تکیاز ان اللہ بصیر بالعباد بے شک اللہ تعالیٰ وچھون خوب وچھون پنن بند گو یس انسان بھروس کر اللہ تعالیٰ تس کر اللہ تعالیٰ حفاظت بے اگر چھ سو آت آفت اس مز ہن چھ آسا آم تل تی یل سو بھروس کر بڑرا بھی پرن بھروس توکل اس پیٹھن کر محنت تو اللہ تعالیٰ کر تمس ضرور دی تمس اللہ تعالیٰ امی مصیبت نشن نجا رب العالمین کرن یت جماعت اس پانن حفاظ توکل بھروس اللہ تعالیٰ اس پیٹھن کرن ام بعد زن تریم ذمہ داری چھ اکس مسلمان کہ سہ گوس امہ آفت نشن محفوظ گسن یا اگر سہ ات اندر ہین آو تمس گوس نجات میلن تم گئی پانچن نمازن ہند فرض نمازن ہند احتمام اخ حدیث مبارک ات پہ ترو نظر زن صحیح مسلم مز روایت جندب بن عبداللہ رضی اللہ تعالیٰ عنہ تم فرمو محمد الرسول اللہ صلی اللہ علیہ وسلم فرموک من صلى صلاة الصبح یو صرف صبح نماز پران یعنی نماز فجر فهو في ذمة الله سچو مٹ اللہ تعالیٰ مختصر تو چھوٹ پڑ بوز فهو في ذمة الله سچو ذمة اللہ تعالیٰ یعنی تم سز رش تم سز حفاظت چھ مٹ اللہ تعالیٰ یو زن یہ ون مٹ اللہ تعالیٰ ہس یہ اللہ تعالیٰ سن چونکہ وہائی رسول اکرم صلی اللہ علیہ اد ہاں ونت نت بڑ کت ون کھان مون مٹ زن تو تمس یہ ذمہ داری مگر یل رسول صلی اللہ علیہ وسلم فرمو یہ وما ینطقان الہوا ان ہوا الا وحی یوحا تہد کلام مبنی بر وحی فلا یطلبنکم اللہ من ذمته بالشیء فرما اللہ تعالیٰ گوس نی لب تم سی ذمہ کس بارس مز کن جائے تی کیا مطلب ہو یعنی یہ امس انسان سو چھیڑ خانی کران اس یہ اللہ تعالیٰ سند ذمس مز آو حفاظت مز آو کیا پت کر وضا فرما فإنه من يطلبه من ذمته بشيء يدركه ثم يكبه على وجهه في نار جهنم یم امس انسان سندس بارس مز اللہ تعالیٰ سن ذمہ پھٹرو تمس رٹ اللہ تعالیٰ تو یس اللہ تعالیٰ ہن روٹ تس واتن سہ بت خخر نار جہنم ربس منگو رب از تم نش نجات بہ کیا بار بار یہ عرض کر کہ اس یہ صحت قصہ جادو قصہ سحر قصہ
یہ گوڑا کفر گناہ کبیرہ یہودی خصلت شیطانی عرقہ ام بدلی مسلمان ست مسلمان اس برا تیل کوزا قباحت چھے امیج گسان سو وچو تا یت نسا کہ ہے امیس میونیس فرمان بردار بندہ ست مساس چھیڑ خانی کرا اگر کورت یہ لبراتا بوت خخر واتنا واتنا ری جہنم رب اسمگو رب عزت ام نشن نجا رب سان والدین انت کرتا ام نشن حفار یہ آب یت حدیث مبارک اسمان یم صرف فجر نماز ادا کر تم سن حفاظت چھ اللہ تعالی سمجھ یس پانس نمازن پیٹھن ڈاڑ کر تم اس کوتا ایسے اللہ تعالی سن حفاظت مفہوم مخالفت اسمان ستوریت فکر یم نماز آئی کر سگو اللہ تعالی سن زم نبا سن دمش وان خطرات ہی خطرات بے طور یہ فکر کہ تمس پیٹھن گسن یم چیز زیادہ حاوی تو غالب یس بے نماز انسان تو وچھو تو اگر تو تناسب کڑیو تو لبیو یہ ضرور بے نمازن پیٹھ یہ مصیبت کرن زیادہ اثر با نمازن پیٹھن یم چیز کرا کام اثر اللہ تعالی دین ایسے حقیقی مانان مز نماز گزار بن نکتہ وفی اس لیے چھ بوڑ بار علاج یس سانین اتن اندر اللہ تعالی ایسے تھو سو گو یمن پانچن فرض نمازن ہنس پابندی ام پتہ زن ژورم ذمہ داری مس انسانس چھ سو گو دائمی تلاوت قرآن کریم اک بوڑ بار نسخہ یت ونو یت موقع پہ تعویز مگر تعویز کت کیوں تو ایسا وچھ مو واریا لوگ چھ تم چھ کران تعویز بناو ات سرسی قرآن مجیدس لکوٹ اک سو شاید سو زز اک زانچ ڈوڑ اونٹ یتھے ہو چتا تھا سانس ڈائمنشن تعلق سائز بنو تراب نو وائن اس چھن اس کو ہند بار را فرما وانو نزل من القران ما هو شفاء ورحمه للمؤمن اس کو قران مجید نازل زن شفا چھ بے چھ رحمت مومنن ہے بے فرما کہ شفاء لما فی الصدور یم سینن ہند یعنی دلن ہند روحن ہند اندرون درد چھ کس انسان اس تات خاطر چھ یہ بطور خاص یہ قران کریم علاج تو وچھو اس کوتا عظیم کتاب آئی بطور علاج یمک اخ پہلو چھ یہ شفا مگر تو وچھو اس کمن کمن چیزن اندر گن باز وچھو تو تم چھ بوٹ تامت انان تراوان گاری الون گاڑین تراوان گرن تراوان بعض چھو تو تم چھ اب جدی تم یہ نمبرس انان لکھنا تم تراوان بعض وچھو تو تم وچھو تو یم حض شرکیا منتر تا مشپان وچھ میں تم تعویز من مز غیر اللہ شبا ناد دن شرک سے جیسا علاج کرو نا اوز اللہ تم خود چھو تم سہل تکلیف سویس تم جادی سے گمتا ہے بمقابل کس سو گیس شرک کس مصیبت اس مز مبتلا تکیازی جہادی سے اگر تمس دنیا سندر سختی ہی ممکن چھو اللہ تعالیٰ کرے سنا ہم مگر اگر شرک سے جہنم اس گو ہمیش خطر تمس کس مقلائی فقل حرم اللہ علیہ الجنہ رب فرم مشرک اس پر جنہ تھارا اس لئے انتہائی زیادہ چھ احتیاط کرن قرآن مجیدو یزن شفا پہلو چھو ساری خود اہم چھو یا جامع چھو یہ کہ سمجھو قرآن مجید ایک حقوق تم ساری حقوق ادا کرنے کرو کوشش یوسا کہ انسان یوس تے حق قرآن مجید ادا کرے محنت بنے تم سن خطر قرآن مجید بائی سے شفا مثال کے دو اگر کان شخص دے بھی روپی حتا سونیم قرآن شریف اک نسخ مصحف یت ونان چھ یہی تھو ام درزگاس یہی تھو ام مسجد مس یا یہی دو پن کس پانتی چھ مس تلاوت کر بچے تنس مثالی خطر ورن یہی دو تن کس زیاد پہن جس طالب علم آسے پرون بچ دن نسی پا روپی حات گو آت پیٹ خرش مگر قرآن فلاو نس اندر کر ام احکام ڈیوچی دسے میں خانجا یہ تی چھ خدمت قرآن ام بائی سے تی ہے کہ ام سن خطر قرآن بنید بائی سے شفا ساری خود اہم چھو کس انسان اس قرآن مجید تلاوت یو تا یہ روزان تلاوت کری یا برابر اکس قلس اندر یتمزن یہ محفوظ گو
بي اگر امس آسيتي تقليف هاوي گومت الله تعالى ديس امي نسخ ستن امي شفا کی پروگرام ستن ديس الله تعالى نجات رب العالمين دي يا جماعت است يمو آفت او نشنا يا اسے قرآن مجید اشتلاوت چلا زبرا تو اگر تو گسو سماج اس مسرو ات پر نظر تو وچھو يم قرآن مجید يمو يمو گرد کھوجتا کتاب تم وچھو تو زیاد متاثر گسان میں آفت ایم تو وچھو قرآن خان قرآن مجید اشتلاوت کرا اکثر و بیشتر تو وچھو تمن بیٹھن کم تو سماج اس اوور آل اخ نظر گوش الحمدللہ ساری خاطر مشاہدہ تے حالانکہ مشاہدہ چھن ساری خاطر تیوت ضروری یوتا ساری خاطر شرعی حقیقت چھ ضروری اس بیان کر اللہ تعالی ہم بے محمد الرسول اللہ صلی اللہ علیہ وسلم اس لیے تلاوت چھ حفاظت یمو جادو و نشہ بے اس اتندر اگر کان متاثر غمت آسی تمش نجات چھ وات قرآن مجید اچ تلاوت ابدن شیم ذمہ داری چھ مس مسلمان اس گوس امی آفت نشن محفوظ گژھن یا اگر ہن آو تہ مس گوس تلے ات آفت سندر تل گوس مس نجات چ وات ملے سو گوس ذکر اللہ ذکر اللہ کس بارس مس اگر تو قران کریم اس پہ نظر تر رب فرما و من یعش عن ذکر الرحمن یوس حضرت الرحمن سندی ذکر نشان پاترو ترون ترک کر نقید له شیطانا اس کرو مسلط تمس پٹھن شیطان فہو له قرین ستلن تمس حافظ گو یو ذکر اللہ نشان غافل چھ تمس چھ گڑائی شیطان اللہ تعالی غالب کرمت حاوی کرمت مسلط کرمت یس نشان سو علاحدہ ہیک نہ گسی تمس چھ مصیبت ہی مصیبت وچھن اللہ تعالیٰ کرن رحم یم اللہ تعالیٰ مشرو اب وچھو ایک سایت کریم اسما رب فرما سورۃ طہ اسما فرما ومن اعرض عن ذکری یم سانی ذکر نشن بوت فیور فان له معیشۃ ضنکا پس بے شک آسے تم سے زندگی تنگ تاریخ مصیبت ہی مصیبت آسن تم زندگی مانے فرما اللہ ابن القیم رحمت اللہ علیہ اذن تم کتاب لیچ الوابل السیب ذکر اللہ کی فضیلت کی دوار فرما من الذکر جلاب لنعم و دفاع لنقم فرمان ساروی خود بول ہتیا یوس انسان اس اللہ تعالیٰ سنز نعمت حاصل کرنو طول بن سبب بن ذریع بن سوش ذکر اللہ یعنی رب یاد کر و دفع لنقم بے یمزن مصیبت چھے عذاب چھے آفت چھے پریشنی چھے تم دور کرنو ساروی خود بول بار ذریع چھے کس انسان اس نشنی ذکر اللہ حدیث مبارک اس روی نظر حدیث مبارک اس کران روایت حارث الاشعری رضی اللہ تعالی عنہ بیان کران فرمو محمد الرسول اللہ صلی اللہ علیہ وسلم فرمو کو عامرکم ان تذکر اللہ فرمو رسول رحمت صلی اللہ علیہ وسلم بشوسو تو حکم دیوان کی تو کریون اللہ تعالی یاد سبحان اللہ الحمد للہ اللہ اکبر لا الہ الا اللہ لا حول ولا قوة الا باللہ استغفر اللہ یم کلمات ہو جاری فرمان فإن مسألة ذلك کیا ذکر اللہ سے کیا گستو ہے تو کیا میل اگر بروٹ کن ٹائم یہ ہے بکر ہے ذکر اللہ کی افادیت اسٹ انشاءاللہ کیا بیانات اللہ تعالیٰ کرنے سارنے حصو کی ہدایت فرمان تمیش مثال چھو کمثل رجل خرج العدو فی اثره سراء ذکر اللہ اچھ مثال چھو نفر آخشو تمیش دشمنن ہز آخ جماعت پات دورا دوران چس پات حتی اذا اتا على حسن حسین ایلی برونٹ ووت اموچ اخ قلعہ یہ قلعہ اس مضبوط قلعہ یعنی یہ قلعہ اس مضبوط ازد ہے کی یہ ہے کہ اتبانو پان محفوظ کرت اور پوشن اور واتن تم دشمن جس فرما رسول رحمت صلی اللہ علیہ وسلم فا احرز نفسه منهم یہ ساوت کلس مز ام کوری من دشمن نشپانون پان
محفوظ. كذلك العبد لا يحرز نفسه من الشيطان إلا بذكر الله. فرمان يتحي بوش انسان يهكين پنن پان تيوت محفوظ کرت كنی سوچ يوت محفوظ هكي کرت كم سوچ الله تعالى سن ياد اسے یہ ذکر اللہ کیزن پروگرام اسے دن آو اس پیٹھن پیز اسے مداومت کرے ذکر اسے ذکر سم آگو عام یا آگو خاص عام گو پرحسات گو ساک انسان آس سبحان اللہ الحمدللہ اللہ اکبر لا الہ الا اللہ لا حول ولا قوة الا باللہ یہ گو آسن تم سے زبان پیٹھ جاری اگر تو اس بوز و برونٹ کن کوتا عجر و ثواب چو آت اس گسو حرد سارو خود پریو یسی یہ کتاب پرن الوابل السیب اس اللہ ابن القیم رحمت اللہ اس کتاب یس کتاب یو تم میں پتا چو بطور طالب علم یس کتاب چھنیت امت اسمز ذکر اللہ کس فضیلت اس پر یس کتاب جامع لے اپنا آمز اردو اسمز باقین زبین المز تشترجم سگوس انسان پر مستر فکری کوتا بڑ بار تحفظ شو تو بڑ بار خزان شو محنت چھن کی انسان جو بیت انسان جو وقت پاکان بے وضو بے غسل یہ ہے کہ پرت کنی حالت اسندر ذکر اللہ کا رسول اکرم صلی اللہ علیہ وسلم ام پتہ دویم قسم یس سکو اذکار خاص خاص اذکارن مس نماز و بعد اس کران چھ اذکار تس مس آیت الکرسی بطور خاص سبحان اللہ الحمدللہ اللہ اکبر بی اتندر معوذات سورة الفلق سورة الناس سورة الاخلاص پرت نماز بعد گوسی انسان ات پٹھن ڈاڑ کر باقین اذکارن سوس کلمۃ التوحید صبح نماز شام نماز بعد لا اله الا الله وحده لا شريك له له الملك وله الحمد وهو على كل شيء قدير پرت نماز بعد اخبار صبح شام از بعد 10 دا بعد پت یو زیاد کر تمش انشاءاللہ اجر و ثواب البت نمازن بعد چ ام انداز یتھے پٹھن چ صبح شام نک اذکار یم زن یتھ پٹھ لکچ لکچ کیتا حسن المسلم چ لکٹ کتاب اس انسان اس چاندس وای اذکارن پٹھ صحیح مختصر مستند جامع کتاب اخ انسان وچ اتندر صبح نس کم اذکار شام نس کم اذکار یم تہ گوس انسان پارو تہ وچ پارا کوش اس مس منٹ 10-15 لگن صبح نس تہ 10-15 لگن شام نس ام بدلی انسان دوہ دیشی پر ہے سید الاستغفار اللہم انت ربی لا الہکتنی وانا عبدو وانا علی عہدک ووعدک ما استطعت اعوذ بک من شر ما صنعت ابوء لک بنعمتک علی وابوء بذنبی فاغفر لی فانہ لا یغفر الذنوب الا انت اعوذ بکلمات اللہ تامات من شر ما خلق بسم اللہ الذی لا یضر مع اسمی شیء فی الارض ولا فی السماء وهو السمیع العلیم سبحان اللہ و بحمد استغفر اللہ و اتوب الیہ یم چھ تم کلمات بعض علماء چھ کرن حیرت تمس انسان اس پیٹھ یس یمن پہ ڈاڑ کر پت کیا یہ سو مصیبت مز ہے بالخصوص یہ تھن آفت یم زن یم جادو بے ام قسم یم تکالیف چھ اللہ تعالی کرن یا سرسی جماعت اس پنن حفاظت اسے پز ایسی من اذکارن پہ ڈاڑ کرن عام ذکر اس پیٹھن تھی بطور خاص یمزن نماز و بعد یا صبح شام نک بیش آرام بھی یمزن اذکار الحمدللہ ان کے شعبیل بل ونی تھی اگر تو قولو صحیح سونے کے اذکار صحیح صبح کے اذکار صحیح شام کے اذکار صحیح چھوز بھائی امگار سے سوچ وانا کہ اتمش کے گھر معتبر تھی آسان زیت راو نام ہوتا اسے تی پر ہم یہ ہچنو رسول اکرم صلی اللہ علیہ وسلم سو سانی خدر بڑی خزان یسے اللہ تعالیٰ کر اثار نے رہنمائی سکر ہمین ایسے سار نے رزوا ستیم یوزن ادبار اس مزن چھو سکو ام یہ کارڈون اگر یہ جادو چھو یہ تکلیف چھو آت پیٹھن نظر دین یہ کارڈون مانکو کارڈن اس مزن کیا مسئل چھو گوڑتن چھو رسول اکرم صلی اللہ علیہ وسلم تمن نشن چھو یہ ثابت کہ تمن یہ امسات سبود جادو تمن آو یہ حکم دن تمن آئی رہنمائی کرن فلن جائے حض چھو یہ کڑیو حض یہ کڑیو حض آئے آتمزن یوس طریق یہ ایسے رائے چھو ایسے گسان جادو کرنے نیش دوبار پچھے استمنی ونانی دیو کڑیو یمن اس ونان چھو کاہن اچھا ممانیت کرم شریعت اسلامی رسول اکرم صلی اللہ علیہ وسلم فرمو من اتا عرافا فسعلہ ان شیئن
فلا تقبل له صلاة 40 يوما يوس انسان امس وچن ولس نش گو چیز استن رومت یا جود استن یا غیبی خبر استن سانی يوز گو پرس نس سات جهن ورین هز عبادت گئی استوا ہو برباد بعد فرموک دویم حدیث مبارک اسما من اتعرافا فسأله عن شيء فصدقه بما يقول فقد كفر بما انزل على محمد يب انسان امس پرس وچن ولس امس يوزن يو غبي خبرو زوا امس نش گو بعد پرس نس بعد ون نس تم جواب يم دو بيچو پوز ام کر انکار تات یو سوری نازل گو رسول رحمت صلی اللہ علیہ وسلم بیٹھ یعنی چترہن سپارن انکار بے ساس وادر حدیث شریف پر انکار یہ چھ فرما رسول اکرم صلی اللہ علیہ وسلم ات خطر اس وقت چھ انسان اس چھ یہی کی دی نظر پان وٹھی مثلا پنس گرز دی نظر پنس دکان دی نظر پنس باغز دی نظر اگر تمس یم چیز آسن احتمالات واسطہ سو چھانڈ بلکہ سو کر رب کن دعا کہ رب اگر میں پڑھن ام قسم گمت چھو میں کر تت بارس مز رہنما باقی گو یہ وچن والے ہن غیبی خبر دن والے ہن ات بارس مز چھن میں کان شرعی وتا معلوم یت مزن یاسا جائز بلکہ اتھا کفر قرار بلکہ اتھا نماز یا عبادت زائی گسن کا وات ون ام سے ہسا گئے زائی تو اللہ تعالیٰ کر انسانس رتس کرمتس تہ پن حفاظت بے دین اس اللہ تعالیٰ رت کر ہمیشہ توفیق ام پت یلی انسان اگر امس لوب یہ کڑی پت کر ڈسٹروائے ات یہ کر ات پیس پیس پت ترائے آب سیا زال وغیرہ یم چیز ہیک کر بی زن بیاخ اوٹھم وات اس ام سند خودر سو گو رقیہ شرعی رقیہ شرعی گو ات پٹھن تہ پارون یہ پرن خطر اس شریعت اسلامی اس مز رہنمائی آئی یا تو قرآن و سنت ستن چھ براہ راست فکر تنان یا چھ علماء دین اس امیش رہنمائی کرن یا تو املیش ونا رقیہ شرعی ہے اتس ونان چھ شرعی فقد اتبیٹن یمزن اس اذکار چھ تمن چھ ونا اذکار و رد سحر چھ وارا لوگ ونا رد سحر رد سحر رد سحر چھ مئی آیا بیش رد سحر کیا تم دعا یم ہشنوی رسول اکرم صلی اللہ علیہ وسلم اسے اگر بہ تمن مز تھی جلدی ون چونکہ ٹائم گو بہ ون تھی جلدی یمن آیات مز گڈنت سورۃ الفاتحہ بیش من اندر سورۃ البقر ایک آغاز ایک پانچ آیات بیش من من سورۃ البقر ایک آیت نمبر زہت پانچ ونزا پیٹ زہت اروانزا یتن سن آیت و کرسی تی شیوان بیش ات من سورۃ البقر ایک آیت نمبر اخت ز یا مکتو برونڈ بوزو وتبعوا ما تتلو شیاطین علی ملک سلیمان بیش ات من سورۃ الاعراف ایک آیت نمبر اخت صدہ پیٹ اخت زتو تا یم چھ ساری جادو اس متعلق آیات بیش ات من سورۃ یونس ایک آیت نمبر کنشیت پیٹ آیت نمبر اکشیت اس تا تو بوزو انشاءاللہ یور گچھ وچھو تو انشاءاللہ یم آیات بیش ات من سورۃ الطہ ایک آیت نمبر 65 پیٹ آیت نمبر 67 اس تا بیش سورۃ الکافرون سورۃ الاخلاص سورۃ الفلق سورۃ الناس بس اوقات ہے واسے سورۃ الحشر کی آخری آیات بینات پڑھت بے سورۃ البقرہ کی آخری آیات بینات پڑھت ام پتہ چھ دعا یم زن ہچنوی محمد الرسول اللہ صلی اللہ علیہ وسلم اللهم رب الناس اذهب الباس اشف انت الشافی لا شفاء الا شفاءك شفاء لا يغادر سقما اگر تو مانی تی ہوند وچھو برابر چھ تمی انداز کہ رب سو شفا کر عطا یم ستن پات کو نتن کا تے دود روز بے اگر اخ انسان بے کس انسان فوق دی چونکہ گڈنت چھ انسان اس ات رکی اس کوشش کرن بکار یہ پان یہ پار پان فوق تی ہیک سو بات دی پان اس یا عیال اس یا ایت نس میں ضرورت ہے سچ تے بجائے دویم صورت چھ سی کہ اگر نہ پان ایک بڑت کون سے موحد اس کون سے صاحب سنت صاحب شریعت انسان تی ہے کہ انشاءاللہ سو ولت سے دی البت جادو کرنے نشن دوبارہ گسن تا چھ ونا نشرہ بازو خوشوک تو تم دا اس نہ شن جود کوسی کرا مگر جادو چل راون خاطر اس جادو گرن نش گسان تاکہ تم دین ایسا علاج یہ اس متعلق سوال او کرن محمد الرسول اللہ صلی اللہ علیہ وسلم
تُہۍ کیٛاہ حظ چھِو نُشراہَس مُتعلِق فرماوان؟ نُشرا گوٚو جادُک علاج، جادِ سۭتۍ کَرُن. فرمووُکھ اِنما ہِیا مِنَ الشَّیطان، یہِ تہِ چھِ شیطانَس سٕنٛز حرکت. اسے جادوگر سٕنٛدِ دٔسۍ جادوٗوَس علاج کَرُن، نہ چھِ أسۍ اَتھ خٲطرٕ محتاج تہٕ بیٚیہِ نہ چھِ یہِ شرعی طور سانہِ خٲطرٕ صحیح. بیٚیہِ یُس زَن دُعا ہیٚچھنٲے رسول رحمت صلی اللہ علیہ وسلم، بِسمِ اللہ عرقیٖک مِن کُلِ شَیْءٍ یُؤذِیک وَمِن شَرِّ كُلِّ نَفْسٍ أَوْ عَيْنٍ حَاسِدٍ اللَّهُ يَشْفِيكَ بِسْمِ اللَّهِ عَرْقِيكَ. یِم چھِ تِم دُعا یِم ہیٚچھنٲے محمد الرسول اللہ صلی اللہ علیہ وسلم. یِمن لۄکچن لۄکچن دُعا چٮ۪ن صحیح کِتابن منٛز چھِ الحمدُاللہ یِم اذکار موجوٗد آسان. اَمہِ پَتہٕ چھُ بیٛاکھ اَسہِ علاج اَتھ شریعتن دیُتمُت، سُہ گوٚو تِم چیٖز یا تِم دوا استعمال کَرٕنۍ یِم زَن اَتھ خٲطرٕ مُتٲثِر کُن چھِ. مِثال کے طور پر تَتھ منٛز چھِ اَسہِ یِوان مدیٖنہ طیبٕچ عجوا، فرمو رسول اکرم صلی اللہ علیہ وسلم من تصبح کل یوم سبع تمرات عجوة لم یضره فی ذلک الیوم سم ولا سحر. صحیح بخاری چھِ روایت. یُس اِنسان پرٛٮ۪تھ دۄہ صُبحس وِزٮ۪ن یعنی خٲلی میادٕ سَتھ اجوا کھٔزٕر تناول کَرِ، تٔمِس گژھِ نہٕ تَتھ دۄہَس پٮ۪ٹھ نہ جادوٗ نہ زَہر اَثر انداز. کیٛاہ یہِ چھا صِرف اجوا یُس واریاہ درٛوگ چھُ کٲشُر دَپ بہٕ کَتہِ اَنہٕ؟ مےٚ بوٗز کیٚنٛہہ علما یِمن منٛز علامہ ابن باز رحمتہ اللہ علیہ چھِ، تِم چھِ فرماوان اَتھ منٛز چھِ مدیٖنٕکۍ سٲری کھٔزٕر شامِل. یِتھُے اگر اکھ اِنسان کھے، اُمید تھاوو اللہ تعالیٰ کَرٮ۪س رحم. کیٛاہ سَتھ گژھیا ضروٗری آسٕنۍ؟ بہتر گوٚو سَتھ گژھِ آسٕنۍ. اگر کانٛہہ دَپہِ مےٚ حظ چھِ مگر تیٖتیٛاہ چھِم نہٕ ایویلیبٕل، بہٕ زَن کھٮ۪مہٕ کَمٕے، اُمید تھاوو اللہ تعالیٰ کَرِ أمِس تہِ رحم. کیٛاہ یہِ گوٚژھا ہٮ۪تھٕے کھیوٚن؟ اگر مُمکِن آسٮ۪س بِسمِ اللہ، اگر نہٕ مُمکِن آسٮ۪س توتہِ گوٚژھ کھیوٚن، یعنی یوٗتاہ مُمکِن آسٮ۪س. اللہ تعالیٰ کَرِ أمۍ سٕنٛدِس حالَس پٮ۪ٹھ رحم. یِتھ پٲٹھۍ چھُ وعدٕ دیُت محمد الرسول اللہ صلی اللہ علیہ وسلم. بیٛاکھ علاج کوٚر علامہ ابن القیم رحمتہ اللہ بیان، سُہ کوٚرُکھ حجامہ. یعنی اگر ہسا کٲنٛسہِ پیشَنٹَس مُتعلِق یہِ معلوٗم آسہِ کہِ ییٚمِس چھُ کُنہِ تانَس تکلیٖف تہٕ یہِ چھُ جادُک آسان، تُہۍ کٔرِو سا تٔمِس حجامہ یعنی کَپِنٛگ کٔرِو تٔمِس، سُہ خوٗن کَڑان چھِ فاسِد، تٔمِس کٔرِو تُہۍ، چوٗنٛکہِ عام پٲٹھۍ چھِ أسۍ زانان کہِ تَمہِ سۭتۍ چھُ فاسِد خوٗن نیران تہٕ بَس. مگر علماء دیٖنو کوٚر اَسہِ بیان کہِ اِنشاء اللہ اَمہِ سۭتۍ گژھِ جادوٗ تہِ یُس زَن سُہ اَثر گوٚمُت آسہِ ہا سُہ تہِ گژھِ زایِل. اللہ تعالیٰ دِیِن تَمام مُسلمان بیمارَن شفا. بیٛاکھ یُس اَتھ خٲطرٕ علاج چھُ سُہ گوٚو سِدر. سِدر چھُ سُہ پَن یُس زَن عام مُسلمانَن تہِ آسہِ پَتہ، یِم زَن أسۍ ییٚمہِ ساتہٕ أسۍ مَیتَس خٲطرٕ چھِ آب غسلَس خٲطرٕ گرماوان، تَتھ خٲطرٕ سُہ پَن چھُ وِرِ پَن ہیوٗ آسان، تَتھ خٲطرٕ چھُ سُہ پَن أسۍ استعمال کَران. تَمہِ سۭتۍ چھُ تَتھ آبَس سُہ اَثر پٲدٕ گژھان یُتھ کہِ تٔمۍ سُنٛد جِسم روزِ مضبوٗط. یہِ چھِ مَیتَس خٲطرٕ. مگر رسول اکرم صلی اللہ علیہ وسلم ہٕنٛدیو احادیٖث مُبارکو سۭتۍ چھُ فِکرِ تَران، یِتھ پٲٹھۍ وَہَب بِن مُنَبہ سٕنٛدٮ۪ن آثرَس منٛز چھُ آمُت کہِ اگر اَکھ اِنسان یہِ سِدٕر اَنہِ یہِ پَن، اَمہِ پَتہٕ یہِ دَگہِ، اَمہِ پَتہٕ ترٛایہِ آبَس منٛز، پَتہٕ اگر تَتھ پٮ۪ٹھ یہِ پَرِ آیتُل کُرسی، بیٚیہِ مُعوِزات یا باقٕے یِم آیاتُل رَبِ سحر یِم تۄہہِ اوٚتامَتھ بوٗزِو، یِم پَرِ تَتھ پٮ۪ٹھ، پھوکہٕ دِیہِ تَتھ سُہ اَمہِ آبہٕ سۭتۍ، سُہ چیٚیہِ تہِ سُہ آب، سرٛان تہِ کَرِ تَمہِ آبہٕ سۭتۍ، تہٕ اِنشاء اللہ سُہ گژھِ اَمہِ جادوٗ کہِ اَثر نِش گژھِ سُہ فارغ. اللہ تعالیٰ کَرِ تٔمِس حِفاظت. حتیٰ کہِ یہِ تہِ چھُ بَسا اوقات تجرُبہٕ کَرناومُت، یِم زَن یِم آیات تہِ رَدِ سحر یِم تۄہہِ بوٗزو، اگر یِم پَرنہٕ یِن أمِس بیمارَس پٮ۪ٹھ براہ راست، یِم تہِ چھِ تٔمِس باعث شِفا بَنان. اگر یِم پَرنہٕ یِن آبَس پٮ۪ٹھ تہٕ سُہ یی تٔمِس آب ترٛاونہٕ یا چٮ۪نہٕ خٲطرٕ دِنہٕ، سُہ تہِ چھُ تٔمۍ سٕنٛدِ خٲطرٕ باعث شِفا بَنان. تہٕ سِدرُک اگر اَتھ اَندَر اِضافہٕ کَرنہٕ یی، سُہ تہِ بَنہِ تٔمِس باعث شِفا. بٔلکہِ علامہ ابن باز رحمتہ اللہ فرمو کہِ اَسہِ وُچھ تِمَن لوٗکَن یِم پَنٕنٮ۪ن بٲژَن نِش ٲسۍ ژَٹنہٕ آمٕتۍ، یُس زَن جُدایی ہُنٛد جوت، یُس تۄہہِ پَتھ کُنَتھ بوٗزوٕ ہنٛگ تہٕ منٛگچہِ لَڑایہِ، مےٚ نَسا چھُنہٕ أمِس سۭتۍ دِلٕے لَگان وغیرہ وغیرہ، یِم زَن فساد آسہٕ، فرمووُکھ تَتھ منٛز تہِ وُچھ اَسہِ یہِ سِدرُک تہٕ بیٚیہِ یہِ آیات یہِ رَدُ سحرُک اَثر، اَمہِ پَتہٕ وُچھ اَسہِ تِم بٮ۪مار تہِ ٹھیٖک گژھان. اللہ تعالیٰ دِیِن تَمام مُسلمان بیمارَن شِفا. تہٕ آخری دٔہِم پویِنٛٹ یُس اَتھ بارَس منٛز چھُ، سُہ گوٚو دُعا. اللہم اِنی اسألُک العافیہ فی الدنیا والآخرہ، یعنی اے اللہ بہٕ چھُسے ژےٚ منٛگان عافیت، حِفاظت، نجات،
سلامتی قد فی الدنیا دنیا اسمان والآخرہ بے آخرت اسمان یہ چھو جامع ترین دعان مزیو صحیح مسلم اسمان روایت جس حشنائی رسول اکرم زلال ان انسان منگی سر دل منگی اجابت کن وقتن بیڑ منگی بطور خاص فجر برونٹ منگی نہ تیسو صرف یور آسن آق سجد دن خطر دی تیار کیا اور آسن صرف تعویز ان بیڑ تعویز فٹ جن بیڑ فٹ جی ترائمس نل پتا اس دبا میں نحض کی انگا تھا وہ شرعی علاج کے راستے پر نہیں ہے اس لیے اگر ایسی دوا جوت اللہ ہوتا رہن علاج جوت اللہ ہوتا رہن تو اس کیا جی کرو انہوں سو اختیار یا بے وعد تی جوت اللہ تعالیٰ نیچو شفا تو اللہ تعالیٰ بنائیں واقعی اقدامات میں عرض کری اتنا سو ابرونٹ کن مگر بے ایک لڑی لاسٹ اس پر ڈریپی جلدی آگو یا ہے کہ انسان گوز پرہیزگار زندگی اختیار کرن دویمی کہ اللہ تعالیٰ اس پر گوز توقل تے اعتماد کرن تریمی کہ پانچ نمازن گوز پابندی کرن سوریمی کہ تلاوت گوز ہمیشہ تھاون جاری پونچمی کہ ذکر اللہ تے گوز ہمیشہ جاری تھاون شیم یہ کہ یہ انسان گوس اگر یہ جادو امس پہ گمت آس یہ گوس کڑن یون بی گوس یہ رک یا شر یہ آیات تمو ستن گوس علاج ات کرن بی احادیث مبارکن اندر مات خطر دعا آئی تمو ستن گوس علاج کرن بی زن یم چیز آئی مثلا صدر آو عجوہ آو وغیرہ یا یم آیات پرت پتا آب استعمال کرن آو یمو چیزو ستن گوس علاج کرن تا آخری گو دعا تو دعا ستن گوس انسان اللہ تعالیٰ اس منگون امو مصیبت و نش حفاظت تا اگر کان اتمز حنا اس آمد اللہ تعالیٰ گوس منگون اللہ تعالیٰ گوس منگون سو انسان نجات اللہ تعالیٰ کرن یت سر سے جماعت اس پانن حفاظت تمام مسلمانن کر رب پانن حفاظت امی آفت نشن دی نجات امی آفت ستن متاثر گسن نشن دی نجات بی ات آفت اس مز مبتلا گسن نشن دی نجات وآخر دعوانا الحمد لله رب العالمين.